ہاں جی، یُس زن أزیُک ٹاپک چھُ، that is about LCM۔ یعنی یُس زن میون أزیُک ٹاپک چھُ، سُہ چھُ اباؤٹ LCM۔ تہٕ ییٚمہِ برونٛہہ یُس زن مےٚ تۄہہِ سۭتۍ ٹاپک کوٚر ڈسکس، سُہ ٹاپک اوس میون اباؤٹ HCF۔ یعنی سُہ ٹاپک اوس HCF، یتھ زن تُہۍ ونان چھِو ہایسٹ کامن فیکٹر، یا امہِ مزید تہِ ؤنۍ مےٚ تتھ بیٚیہِ کینٛہہ ناو۔ تہٕ مگر بہٕ یِمہٕ ڈایریکٹ أزکِس ٹاپکس پٮ۪ٹھ۔ یُس زن ٹاپک چھُ أزیُک، سُہ چھُ LCM۔ مگر ییٚمہِ برونٛہہ ونہٕ بہٕ تۄہہِ کتھ بیٛاکھ تہِ، کہِ یُس زن یہِ LCM چھُ، اتھ منٛز چھِ مےٚ گۄڈٕ کینٛہہ بیسک چیٖز تۄہہِ سۭتۍ ڈسکس کٔرمٕتۍ۔ یعنی اتھ منٛز وٕچھِو گۄڈٕ تُہۍ انٹروڈکشن، یُس زن LCM تہٕ HCF چھُ، یعنی یِم زن بہٕ لیکچر چھُس دِوان، یعنی JKSSB class 4th، یعنی یِم تمہِ ایگزامنیشنہٕ خٲطرٕ، تُہۍ گٔژھِو گۄڈٕ امہِ کِس انٹروڈکشن پارٹس منٛز۔ کیازِ گۄڈٕ کٔرِو تُہۍ گیٹ انٹروڈکشن پارٹ، تتھ منٛز چھِ کینٛہہ تِم پوینٹ یِم زن LCMس تہٕ HCFس منٛز تۄہہِ ضروٗرت لگن۔ تہٕ یُس زن یہِ LCM معنی کیٛاہ گوٚو؟ گۄڈٕنیتھٕے LCM معنی گوٚو لیسٹ کامن ملٹِپل۔ ییٚمیُک معنی کیٛاہ گوٚو؟ یہِ ہسا گوٚو لیسٹ کامن ملٹِپل۔ یعنی LCMُک معنی کیٛاہ گوٚو؟ یہِ ہسا گوٚو لیسٹ کامن ملٹِپل۔ تمیُک معنی کیٛاہ گوٚو؟ یعنی بیسک نِمہٕ بہٕ ایگزامپل اکھ۔ اگر زن تُہۍ وۄنۍ نیٖوُن 4، بیٚیہِ نِمن بہٕ 12۔ کیازِ ییٚتہِ اگر تُہۍ وٕچھِو، یعنی ییٚمہِ ساتہٕ مےٚ ناوٕے دیُت ملٹِپل، تۄہہِ آسہِ یاد، اگر بہٕ 4ٕکۍ نِمکھ ملٹِپل، سُہ یی گۄڈَے 4، یعنی یِتھ پٲٹھۍ تُہۍ ٹیبل چھُو پران، 4 1 za 4، 4 2 za 8، 12، 16، 20، 24، 28، 32، 36۔ Keep in mind، پتہٕ دِمہٕ بہٕ ڈیش ڈیش۔ ڈیش ڈیش کیازِ نیوٗ مےٚ؟ یعنی امہِ مزید تہِ ہسا یِن امِکۍ ملٹِپلز۔ یِتھے پٲٹھۍ کیٛاہ کرٕ بہٕ بیٛاکھ چیٖز کٲم؟ بہٕ نِمہٕ کَمِکۍ ملٹِپلز؟ بہٕ نِمہٕ 12ٕکۍ۔ کیازِ تۄہہِ گژھِ گۄڈٕ یہِ بیسک کنسپٹ کلیئر گژھُن اتھ LCMس متعلق۔ کیازِ اتہِ آیہِ ٹٔرم اکھ ملٹِپل، ملٹِپل۔ کیازِ ملٹِپلزن متعلق آسہِ تۄہہِ بوٗزمُت لور کلاسن منٛز تہِ۔ سمبل، یعنی یِہوے ٹیبل نِیِو تُہۍ، یِم گٔے اَمِکۍ ملٹِپلز۔ یِتھے پٲٹھۍ اگر تُہۍ 12 نیٖوُن، یعنی 12ٕکۍ ملٹِپلز کیٛاہ یی؟ 12 یی، 12 1 za 12، 24 یی، یِتھے پٲٹھۍ یی 36 یی، یعنی 12 یی، 24 یی، 36، بیٚیہِ نِمہٕ بہٕ dash dash. Keep in mind. اَمہِ پتہٕ کیٛاہ کٔرِو تُہۍ کٲم؟ حالانکہِ یہِ چھُنہٕ پتہٕ، یعنی ییٚتٮ۪ن چھُس بہٕ تران تۄہہِ گۄڈٕ کتھ فِکرِ، یہِ LCM، یعنی لیسٹ کامن ملٹِپل۔ ہاں، اَمہِ پتہٕ کیٛاہ کٔرِو تُہۍ کٲم؟ اَمہِ پتہٕ وٕچھٕ بہٕ ییٚتٮ۪ن، یعنی یِم زن یِم ملٹِپلز نی مےٚ، اکھ نی یِم 4ٕکۍ ملٹِپلز، بیٚیہِ نی یِم 12ٕکۍ ملٹِپلز۔ ییٚتٮ۪ن اگر تُہۍ وٕچھِو، تُہۍ وٕچھِو کامن ملٹِپل کُس کُس چھُ۔ 12 چھُ گۄڈَے، آ، کیازِ 12 چھُ 4س منٛز تہِ یِوان، 12 چھُ 12س منٛز تہِ یِوان، یعنی ہُمہِ کٮ۪ن ملٹِپلزن منٛز تہِ تہٕ ییٚمہِ کٮ۪ن ملٹِپلزن منٛز تہِ۔ یِتھے پٲٹھۍ اگر تُہۍ وٕچھِو 24، یہِ تہِ چھُ کامن ملٹِپل۔ یِتھے پٲٹھۍ اگر تُہۍ وٕچھِو 36، یعنی یہِ تہِ چھُ کامن ملٹِپل۔ یعنی مطلب کیٛاہ چھُ مےٚ ونُن؟ مطلب چھُ مےٚ ونُن، حالانکہِ یہِ چھُ اکھ، یعنی لور کلاسن منٛز چھِو تُہۍ یِم چیٖز پران، مگر مطلب چھُ آسان یِہوے، گۄڈٕ گژھِ تۄہہِ بیسک، یعنی یُس زن بیسک کنسپٹ چھُ، گۄڈٕ گژھِ بیسک کنسپٹے آسُن کلیئر۔ ییٚمہِ ساتہٕ بیسک کنسپٹ چھُ گژھان کلیئر، تیٚلے چھِ أسۍ، یعنی وارٕ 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 چھِ أسۍ ہٮ۪کان پتہٕ ہاے سٹینڈارڈ کوسچن کٔرِتھ۔ یعنی مےٚ کیٛاہ کٔر کٲم؟ مےٚ نی 4ٕکۍ ملٹِپلز، پتہٕ نی یِم 12ٕکۍ ملٹِپلز۔ پتہٕ کیٛاہ ووٚن مےٚ تۄہہِ؟ مےٚ ووٚن تۄہہِ کامن ملٹِپلز۔ یعنی تۄہہِ وٕچھ اَتٮ۪ن کامن ملٹِپلس منٛز کُس کُس وٕچھ تۄہہِ؟ اگر بہٕ ییٚتٮ۪ن یِم کامن ملٹِپلز، کامن ملٹِپل آو 12، کامن ملٹِپل آو 24، کامن ملٹِپلزو منٛز یی 36، مگر امہِ مزید تہِ یِن۔ کیٖپ اِن ماینٛڈ، 12 آو، 24 آو، 36 آو، امہِ مزید تہِ یِن کامن ملٹِپلز۔ مگر اگر تُہۍ ییٚمہِ چہِ میٖنِنٛگ کُنُے وٕچھِو، لیسٹ، یعنی کامن ملٹِپلزو منٛز ساروی کھۄتہٕ لۄکُٹ۔ اگر تُہۍ وٕچھِو، کامن ملٹِپل چھُ 12، کامن ملٹِپل چھُ 24، کامن ملٹِپل چھُ 36۔ اگر تُہۍ یِمو منٛز چھُ لیٖسٹ، لۄکُٹ، ساروی کھۄتہٕ لۄکُٹ ملٹِپل، ساروی کھۄتہٕ لۄکُٹ کامن ملٹِپل، یعنی گۄڈٕ کتٮ۪ن چھِ یِم رلان؟ سُہ کُس گوٚو؟ سُہ ہسا گوٚو 12۔ تیٚلہِ کیٛاہ وَنہٕ بہٕ؟ تیٚلہِ وَنہٕ بہٕ، دِس سِمبلایز that یُس زَن LCM of کمیُک کمیُک، یعنی LCM of کمیُک کمیُک، 4 اینڈ 12 چھُ، 4 اینڈ 12 چھُ، سُہ کیٛاہ سا چھُ؟ سُہ ہسا چھُ 12۔ یعنی یہِ کَتھ چھُ تۄہہِ یاد تھاوٕنۍ۔ یعنی یُس زَن یہِ LCM چھُ، کمیُک کمیُک، 4ُک تہٕ بیٚیہِ کمیُک، 4ُک تہٕ 12ُک، سُہ کُس چھُ؟ سُہ ہسا چھُ 12، سُہ ہسا چھُ 12۔ ہاں، پتہٕ وَنہٕ بہٕ تۄہہِ شارٹ ٹرک تہِ۔ اَمہِ پتہٕ کیٛاہ کٔرِو تُہۍ کٲم؟ یہِ LCM کیٛاہ چھُ آسان؟ یہِ ہسا چھُ آسان the least number, least number, least number. مگر بیٚیہِ کیٛاہ چھُ سۭتۍ؟ Which is exactly divisible by each one of the given numbers is called their LCM. حالانکہ بہٕ یِمہٕ نہٕ اَتھ چیٖزَس پٮ۪ٹھ تہِ وٕنہِ کینٛہہ۔ یعنی اگر یہِ 12 وٕچھِو تُہۍ، اَتھ کَرِ 4 تہِ ڈِوایڈ، اَتھ کَرِ 12 تہِ ڈِوایڈ، یعنی یُس یہِ LCM درٛاو یِمَن، LCM، یِم گِوٕن نمبر چھِ اَتھ ایٚگزیکٹ کَران ڈِوایڈ۔ کیٖپ اِن مایِنٛڈ، مےٚ تٔر تۄہہِ اَکھ سِمپٕل ایٚگزامپٕل نی مےٚ، یعنی أسۍ وٕچھ گۄڈٕ مینی ہِنٛدۍ ملٹِپٕلز، پَتہٕ وٕچھِم کامن ملٹِپٕلز۔ تُہۍ کٔرِو اَتٮ۪ن یہِ تہِ کوسچن، کامن ملٹِپٕلز حظ چھِ واریاہ، کامن ملٹِپٕل حظ چھِ واریاہ، مگر مےٚ ووٚن تِموٕے منٛز، تِمو کامن ملٹِپٕلزو منٛز ساروی کھۄتہٕ لۄکُٹ، یعنی گۄڈٕ وٕچھو أسۍ یِمن، یِم 4 تہٕ 12 کتٮ۪ن چھِ رلان۔ یعنی ییٚمہِ ساتہٕ بہٕ ہُمیُک تہِ نِمہٕ ٹیبل، ییٚمیُک تہِ نِمہٕ ٹیبل، پتہٕ وٕچھٕ بہٕ یِم کتٮ۪ن چھِ رلان، تٔتھۍ چھِ أسۍ ونان یہِ ہسا گوٚو تِمن ہُنٛد LCM۔ امہِ پتہٕ کیٛاہ کرو کٲم؟ امہِ پتہٕ ونہٕ بہٕ تۄہہِ بیٛاکھ چیٖز۔ یِتھ پٲٹھۍ مےٚ زن تۄہہِ ووٚن کہِ HCF، یعنی مےٚ ووٚن تۄہہِ امہِ برونٛہہ کہِ یُس مےٚ امہِ برونٛہہ اوسُس تۄہہِ سۭتۍ کران ڈِسکس، وُنہِ چھِ یتھ منٛز واریاہ لیکچر، یہِ چھُ تۄہہِ یاد تھاوٕنۍ کتھ۔ یعنی ییٚمہِ برونٛہہ ٲسۍ تُہۍ پران، یُس زن HCF چھُ، یہِ HCF کمہِ سۭتۍ چھِ ڈِٹرماین کران؟ مےٚ ووٚن تۄہہِ، اکھ سا گوٚو prime factorization method, prime factorization method۔ یُس زن بیٛاکھ میتھڈ چھُ، سُہ ہسا گوٚو، یعنی یُس زن بیٛاکھ میتھڈ چھُ، that is division method۔ یعنی سُہ میتھڈ سا چھُ ڈِوِجن میتھڈ۔ یِتھے پٲٹھۍ یُس زن تۄہہِ LCM چھُ پرُن، LCMس تہِ چھِ یِمے زٕ سیم میتھڈ۔ اکھ گوٚس پرٛایم فیکٹورایزیشن میتھڈ تہٕ بیٛاکھ میتھڈ کُس چھُ؟ سُہ ہسا چھُ division method. Keep in mind، یعنی اکھ سا گوٚو، یعنی اکھ میتھڈ کُس چھُس؟ اکھ میتھڈ ہسا چھُس پرٛایم فیکٹورایزیشن میتھڈ، تہٕ یُس زن بیٛاکھ میتھڈ چھُ، سُہ میتھڈ کُس سا چھُ؟ سُہ ہسا گوٚو ڈِوِجن میتھڈ۔ مگر یُس زن بہٕ تۄہہِ سۭتۍ یعنی گۄڈٕنیُک میتھڈ کَرٕ ڈِسکس، سُہ میتھڈ کُس چھُ؟ سُہ میتھڈ ہسا چھُ یعنی prime factorization method. Keep in mind. حالانکہ یُتُے یوت چھُنہٕ پَرُن کینٛہہ، اَتھ تۄہہِ کوسچن یَتھ منٛز ڈیسملس منٛز تہِ، فرٛیکشن منٛز تہِ، یعنی ییٚمہِ ساتہٕ فرٛیکشنز تہِ چھِ، تِمن ہُنٛد LCM تہٕ HCF کِتھ پٲٹھۍ چھِ أسۍ ڈِٹرماین کران۔ مگر تَمہِ برونٛہہ وَنہٕ بہٕ تۄہہِ گۄڈٕ کہِ بیسِک کوسچن، یعنی یِمن نمبرن، یعنی وِدآوُٹ ڈیسمل، ہاں، وِدآوُٹ فرٛیکشن، کِتھ پٲٹھۍ سا چھِ أسۍ یہِ LCM determine کران۔ ییٚتٮ۪ن ؤنۍ مےٚ تۄہہِ ایٚگزامپل اکھ تہِ نی مےٚ، یۄس مےٚ 4ٕچ تہٕ 12ٕچ نی، یعنی مےٚ ووٚن تۄہہِ یہِ کیٛاہ چھُ آسان، it is the، یعنی مےٚ ووٚن تہِ تۄہہِ، the LCM of two or more given numbers is the least number which is exactly divisible by each of them۔ یعنی یُس زن یہِ LCM چھُ آسان، یُس زن یہِ LCM چھُ آسان، اتھ چھِ گِوٕن نمبر کران ایٚگزیکٹ ڈِوایڈ۔ یعنی فار ایٚگزامپل بہٕ وَنہٕ تۄہہِ بیٛاکھ ایٚگزامپل تہِ نِمن بہٕ۔ اگر زن بہٕ وۄنۍ نِمن، یعنی وۄنۍ اگر بہٕ نِمن 15 نِمن بہٕ، یعنی اگر تُہۍ وۄنۍ نِیِو 15 نِیوُن تُہۍ، 15، یا بہٕ نِمن وۄنۍ 3 تہٕ 5۔ کیٖپ اِن مایِنٛڈ، بہٕ نِمن وۄنۍ 3، بیٚیہِ نِمن بہٕ 5۔ اگر تُہۍ ییٚمِکۍ ملٹِپٕلز وٕچھِو، 3، 6، 9، 12، 15، 18، ڈیش ڈیش۔ یِتھَے پٲٹھۍ کَمِکۍ نِمو 5ٕکۍ، یعنی 5، 10، 15، 20، ڈیش ڈیش۔ اَمہِ پَتہٕ کیٛاہ وَنے مےٚ کَرٕنۍ کٲم؟ حالانکہِ یہِ چھُنہٕ میتھڈ، نو، بیسِک کنسیپٹ بہٕ کلیئر کران۔ تُہۍ وٕچھِو ییٚتٮ۪ن کامن ملٹِپٕلز، کامن کیٛاہ چھُ؟ اگر ییٚتٮ۪ن وٕچھِو تُہۍ کامن ملٹِپل کُس چھُ، یعنی ییٚتٮ۪ن اگر تُہۍ وٕچھِو کامن ملٹِپل کُس چھُ؟ کامن ملٹِپل چھُ یِوان 15۔ کامن ملٹِپل کُس آو؟ سُہ ہسا آو 15۔ امہِ مزید تہِ یِن، یعنی اگر تُہۍ امہِ مزید تہِ وٕچھِو، امہِ مزید تہِ یِن اتھ۔ بہٕ ونہٕ نہٕ یِتی آسن یِمن کامن ملٹِپل، نو، امہِ مزید تہِ آسن یِمن کامن ملٹِپل۔ اگر وٕچھو، 45 تہِ یِمن اکھ کامن ملٹِپل، یعنی 15 یِیَکھ، 45 تہِ یِیہِ یِمن بیٛاکھ کامن ملٹِپل۔ مگر یِمو کامن ملٹِپلو منٛز وۄنۍ کیٛاہ ووٚن مےٚ؟ ساروی کھۄتہٕ لۄکُٹ، ساروی کھۄتہٕ لۄکُٹ، ساروی کھۄتہٕ لۄکُٹ، ساروی کھۄتہٕ لۄکُٹ یُس زن یہِ کامن ملٹِپل چھُ، یہِ ہسا گوٚو یِمن ہُنٛد LCM۔ گوٚو ییٚتٮ۪ن ونہٕ نا بہٕ تیٚلہِ، یُس زن LCM of 3 and 5 چھُ، سُہ کُس چھُ؟ سُہ ہسا چھُ از 15۔ امہِ مزید وٕچھو تۄہہِ بیٛاکھ چیٖز تہِ، حالانکہ ییٚمہِ ساتہٕ تۄہہِ کوسچن آسن، تۄہہِ آسن آپشن تۄہہِ دِتھ، یُس یہِ 15 چھُ، یہِ چھُ LCM۔ پتہٕ کیٛاہ وٕچھِو تُہۍ؟ وٕچھِو یتھ 15س کریا 3 تہِ ڈِوایڈ، اتھ کریا 5 تہِ ڈِوایڈ۔ یعنی 3 تہِ کرِ سا ڈِوایڈ؟ یس، 3 5s are 15، 5 3s are کیٛاہ؟ 15۔ یعنی یُس زن یہِ 15 چھُ، یہِ ہسا چھُ یِمن لیٖسٹ، یہِ ہسا چھُ یِمن امہِ 3یُک تہٕ 5وُک لیٖسٹ کامن ملٹِپل۔ تہٕ یہِ کیٛاہ ہسا گوٚو؟ یہِ ہسا گوٚو یِمن ہُنٛد LCM۔ امہِ پتہٕ کیٛاہ کرو کٲم؟ امہِ پتہٕ ووٚن مےٚ تۄہہِ، یعنی مےٚ ووٚن تۄہہِ، بہٕ ہسا ونہٕ تۄہہِ گۄڈٕ میتھڈ۔ یعنی میتھڈ کرٕ بہٕ اتھ منٛز تہِ ڈِسکس۔ گۄڈٕنیُک میتھڈ یُس زن چھُ، سُہ کُس میتھڈ چھُ؟ سُہ ہسا چھُ پرایم فیکٹورایزیشن میتھڈ۔ یعنی کمہِ میتھڈ سۭتۍ چھِ أسۍ یہِ LCM determine کران؟ مےٚ ووٚن تۄہہِ، امہِ خٲطرٕ ہسا چھِ زٕ میتھڈ۔ یعنی اکھ میتھڈ ہسا چھُ پرایم فیکٹورایزیشن میتھڈ، اکھ میتھڈ کُس چھُ؟ سُہ ہسا چھُ prime factorization، prime factorization method۔ سُہ میتھڈ کُس چھُ؟ Prime factorisation method. یُس زن مےٚ تۄہہِ سۭتۍ چھُ میتھڈ ڈِسکس کرُن، سُہ چھُ یِہوٚے پرایم فیکٹورایزیشن میتھڈ۔ وۄنۍ چھُ مسلہٕ، سر، کِتھ پٲٹھۍ ہیٚکِو تُہۍ یہِ LCM determine کٔرِتھ؟ بہٕ نِمہٕ ییٚتٮ۪ن ایٚگزامپل اکھ۔ چلو، تۄہہِ چھُ کوسچن یِتھ پٲٹھۍ، find the LCM، LCM of 8 comma 12 and 15۔ یعنی مےٚ ہسا چھُ یِمن ہُنٛد LCM کڑُن۔ مےٚ کمیُک کمیُک LCM چھُ کڑُن؟ مےٚ چھُ کڑُن LCM 8ُک، 12ُک، بیٚیہِ کمیُک؟ بیٚیہِ چھُ کڑُن 15ُک۔ مگر مسلہٕ چھُ سر، أسۍ کِتھ پٲٹھۍ کڑو یہِ LCM؟ مےٚ ووٚن، یُس بہٕ تۄہہِ سۭتۍ کرٕ میتھڈ ڈِسکس، سُہ ہسا چھُ پرایم فیکٹورایزیشن میتھڈ۔ یعنی یُس زن بہٕ میتھڈ تۄہہِ سۭتۍ کرن ڈِسکس، سُہ میتھڈ ہسا چھُ پرایم فیکٹورایزیشن میتھڈ۔ گوٚو أسۍ کیٛاہ کرو کٲم؟ بہٕ نِمن گۄڈٕ 8، یہِ 8 کرن بہٕ فیکٹورایز، سُہ گوٚو 2 4s are 8، 2 2s are گوٚو 4، کیٖپ اِن مایِنٛڈ۔ یِتھے پٲٹھۍ کیٛاہ یی؟ 2 1s are گوٚو 2۔ یِتھے پٲٹھۍ نِمن بہٕ امہِ پتہٕ بیٛاکھ نمبر کُس نیوٗ مےٚ؟ سُہ ہسا نیوٗ مےٚ 12۔ یعنی بہٕ چھُس تۄہہِ ییٚتٮ۪ن کنسپٹ کران کلیئر، یہِ LCM کِتھ پٲٹھۍ چھِ کڑان۔ یہِ گوٚو 2 6s are 12، 2 3s are 6، 3 1s are 3۔ یِتھے پٲٹھۍ نِمن بہٕ بیٛاکھ، سُہ نِمن بہٕ 15۔ یعنی گۄڈٕنیُکُے یُس زن چھُ، 2 کرِ نہٕ ڈِوایڈ کینٛہہ، کیٛازِ مےٚ چھُ تۄہہِ ییٚمہِ برٛونٛہہ لیکچرن منٛز تہِ ووٚنمُت کہِ پنُن ٹایم چھُنہٕ ضایع کرُن کینٛہہ۔ تیٚلہِ کِتھ پٲٹھۍ کرو چیک؟ یعنی یتھ چھُ ونز پلیس پٮ۪ٹھ آڈ نمبر، 2 کرِ نہٕ ڈِوایڈ کینٛہہ، تیٚلہِ گژھو 3یس پٮ۪ٹھ۔ حالانکہ مےٚ چھُ تۄہہِ ووٚنمُت 3 تہِ کمہِ ساتہٕ کرِ ڈِوایڈ۔ یعنی تُہۍ کیٛاہ کٔرِو کٲم، یِم زن یِم ڈِجِٹ چھِ، یِمن ڈِجٹن کرٕ بہٕ ایڈ، یِمن ڈِجٹن کرٕ بہٕ ایڈ۔ 5 plus 1، that is، یعنی أسۍ کرو 1 plus 5 equals to 6۔ یا کُنہِ ساتہٕ آسہِ بوٚڑ کانٛہہ گِوِن نمبر دِتھ، تِمن ڈِجٹن کٔرِو سم۔ اگر سُہ سم آسہِ ملٹِپل آف 3، تیٚلہِ وَنہٕ بہٕ یَتھ گِوِن نمبرس گژھِ 3 سۭتۍ ڈِوایڈ۔ یعنی it is 15۔ 15س اَمیُک ییٚلہِ مےٚ ڈِجٹن کوٚر سم، we get 6۔ اتھ 6 یُس زن چھُ، اتھ ہسا کرِ 3 ڈِوایڈ، یعنی 6س ہسا کرِ 3 ڈِوایڈ، تیٚلہِ وَنہٕ بہٕ یَتھ تہِ ہسا گژھِ 3 سۭتۍ ڈِوایڈ۔ سُہ کیٛاہ بَنہِ؟ سُہ ہسا بَنہِ 3 5s are 15۔ یِتھے پٲٹھۍ اَمہِ پتہٕ کیٛاہ بَنہِ؟ 5 1s are 5۔ گوٚو گۄڈٕنِچ کٲم، سٹیپ فٔسٹ، حالانکہ اکھ پارٹ آوا یَتھ منٛز، زٕ پارٹ آوا، مگر روٗل چھُ ییٚمہِ ساتہٕ تہِ پرایم فیکٹورایزیشن میتھڈ کٔرِو، یِہوٚے روٗل چھُ سارنٕے کوسچنن کرُن۔ گۄڈٕنیُک چیٖز کیٛاہ چھُ کرُن؟ یعنی گۄڈٕنِچ کٲم کرٕنۍ، تۄہہِ ہسا چھُ یہِ کرُن پرایم فیکٹورایز۔ ییٚمہِ ساتہٕ بہٕ پرایم فیکٹورایزیشن میتھڈ مۄکلٲو، یعنی یہِ کٔرِو مۄکلٲیِو تُہۍ کٔرِتھ، تَمہِ پتہٕ کیٛاہ کرٕ بہٕ کٲم؟ یِتھ پٲٹھۍ بہٕ HCFس منٛز اوسُس کران، بہٕ کیٛاہ اوسُس HCFس منٛز کران کٲم؟ یعنی HCFس منٛز کیٛاہ ٲسۍ أسۍ تَمہِ پتہٕ کران کٲم؟ HCFس منٛز ٲسۍ نا کران کٲم، یِم زن یِم گِوٕن نمبٲرٕس چھِ، یِم لیکھکھ بہٕ as the product of primes۔ یعنی یِم زن گِوٕن نمبٲرٕس چھِ، یِم کیٛاہ لیکھوکھ؟ یِم سا لیکھوکھ as the product of primes۔ سُہ نمبر کُس کُس چھُ؟ گۄڈے چھُ 8، کیٖپ اِن ماینٛڈ، سُہ گوٚو 2، کٔژِ لٹہِ چھُ؟ 1، 2، 3، 2 cube، 2 cube، bases are same, powers are added، 1 چھَنہٕ لیکھنٕچ ضروٗرت کینٛہہ۔ یعنی یُس زن 1 چھُ، 1 چھَنہٕ لیکھنٕچ ضروٗرت کینٛہہ۔ یا یِتھ پٲٹھۍ تہِ وَنہٕ بہٕ، أکِس کوسچنس منٛز وَنہٕ بہٕ، 2 اِنٹُو 2 اِنٹُو 2، سُے گوٚو bases are same, powers are added، سُہ بَنہِ 2 کیوٗب۔ یِتھَے پٲٹھۍ کیٛاہ کَرو کٲم؟ پَتہٕ تِمَن بہٕ 12، 12 کیٛاہ یی؟ 2 اِنٹُو 2 اِنٹُو 3، یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ 2، بیسِز are same, power, یعنی پاور چھُ 1۔ بیس نِمو دۄیو، یعنی نۄمو دۄیو بدلہٕ نِمہٕ بہٕ اَکٲے بیس، پاورَن کَرٕ ایڈ، سُہ بَنہِ 2 سُکیر اِنٹُو کیٛاہ بَنہِ؟ 3، 3یَس چھُنہٕ پاور کِہیٖنۍ، اَتھ یی 1۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ بہٕ نِمَن 15۔ 15 کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ مےٚ یہِ فیکٹورایز کوٚر، یہِ بَنیو 3 اِنٹُو 5، سُے بَنہِ 3 raised power 1 into 5 raised power 1۔ یعنی ییٚمہِ ساتہٕ نہٕ بیسِز آسَن سیم کِہیٖنۍ، یا یہِ تہِ یی تۄہہِ دٮ۪ماغَس منٛز، سر پاور چھُنہٕ کِہیٖنۍ، ییٚلہِ نہٕ پاور آسہِ کِہیٖنۍ، تیٚلہِ ہٮ۪کون أسۍ پاور نِتھ 1۔ گۄڈٕنِچ کَتھ بکار، کیٛازِ؟ ییٚلہِ سٹارٹ گژھِ، یعنی ییٚمہِ ساتہٕ سٹارٹ گژھِ سیوٚد، اختتام گژھِ پانے سیوٚد۔ مطلب، یعنی ییٚمہِ ساتہٕ تۄہہِ بیسِک کوسچن تَگن، پَتہٕ یُس تہِ کوسچن آسہِ تۄہہِ، حالانکہِ بہٕ وَنہٕ تۄہہِ پَتہٕ اوپشن منٛز کِتھ پٲٹھۍ کَڑو جواب۔ یعنی کوسچن تہِ چھُنہٕ کَرنُے، بہٕ وَنہٕ تۄہہِ اوپشن منٛز کِتھ پٲٹھۍ کٔرِو تُہۍ جواب۔ مگر مسلہٕ چھُ، پہلے آپ کو بیسک جو ہے، یہ آپ کو کلیئر کرنا ہے۔ تَوَے ووٚن مےٚ تۄہہِ، یعنی یِم زَن مےٚ بیسک ویڈیو چھِ یَتھ پٮ۪ٹھ بَنٲومٕتۍ، یعنی LCMُک، LCM، HCF، تُہۍ گٔژھِو پلے لسٹس منٛز، تَتہِ وٕچھِو تُہۍ، یعنی یُس زَن یہِ JKSSB class 4th examination چھُ، اَمہِ کٮ۪ن بیسک ویڈیوَن پٮ۪ٹھ گٔژھِو، یِم زَن مےٚ بیسک، یعنی لیکچر فسٹ ٹایمُک چھُ یا لیکچر سیکنڈ یُس زَن چھُ اَمیُک، تَتھ منٛز چھِ مےٚ کینٛہہ بیسک کنسپٹ ؤنۍمٕتۍ۔ یِم چیٖز ٲسۍ تُہۍ HCFس منٛز تہِ کران، گوٚو یہِ چھُ نوٚو چیٖز تُہنٛدِ خٲطرٕ کینٛہہ۔ سمپل، کیٛاہ حظ کرُن؟ بس یہِ چھُ، اس کو ہمیں یعنی فیکٹورائز کرنا ہے۔ پھر کیا کرنا ہے؟ پھر ہمیں اس کو لکھنا ہے یعنی as the product of primes۔ یعنی یہ اگر ہم لیں گے 8، تو 8 کو میں ایسے بھی لکھ سکتا ہوں، 2 انٹو 2 انٹو 2۔ پھر کیا ہو جائے گا یہاں؟ Bases are same, powers are added۔ یعنی پاور کیا آئے گا؟ جب پاور کچھ نہیں ہوگا تو ہم پاور کیا لیں گے؟ 1۔ یعنی ییٚتٮ۪ن ہیٚکِو تُہۍ بیٹا، ییٚتٮ۪ن تارٕ بہٕ یہِ تہِ تۄہہِ کَتھ فِکرِ، یعنی ییٚتٮ۪ن کیٛاہ یی پاور؟ پاور یی 1، 1، 1۔ Bases are same, powers are added۔ اَمہِ پَتہٕ کیٛاہ چھِ کَرٕنۍ تۄہہِ کٲم؟ یعنی دوٚیِم چیٖز، حالانکہِ اگر تُہۍ HCFس منٛز ٲسِو وٕچھان، تَتہِ کیٛاہ ٲسۍ تُہۍ وٕچھان پَتہٕ؟ تَتہِ ٲسۍ تُہۍ وٕچھان کامن پرٛایم، یعنی یہِ کامن کُس چھُ؟ مگر ییٚتہِ کیٛاہ چھِ کَرٕنۍ کٲم؟ ییٚتہِ وَنہٕ بہٕ تۄہہِ ژھوٚٹ ٹیکنیٖک، ژھوٚٹ ٹیکنیٖک۔ یِم تہِ اَتھ منٛز پرٛایم فیکٹر چھِ، تِم چھِ لیکھٕنۍ۔ یعنی جو بھی اس میں کیا ہے، پرائم فیکٹر ہے، وہ ہمیں لکھنا ہے۔ کیٛاہ؟ 2 چھُ، 3 چھُ، 5 چھُ۔ یعنی ییٚمہِ ساتہٕ تۄہہِ وۄنۍ LCM چھُ کَڑُن، یعنی گۄڈٕنیُک سٹیپ کیٛاہ ووٚن مےٚ؟ گۄڈٕنیُک سٹیپ ووٚن مےٚ کہِ یہِ ہسا لیکھون، گۄڈٕ سا کَرٕ بہٕ یہِ فیکٹورایز۔ دوٚیِم کیٛاہ کَرٕ بہٕ کٲم؟ دوٚیِم ییٚمہِ ساتہٕ تُہۍ لیکھِو as a product of primes، مگر پاور تہِ تھٲیِو یِمن پرٛایم نمبرن۔ ییٚلہِ نہٕ پاور آسہِ کِہیٖنۍ، تیٚلہِ نِیِو پاور 1۔ کیٖپ اِن ماینٛڈ۔ مگر اَمہِ پَتُک یُس زَن بیٛاکھ چیٖز چھُ، بیٛاکھ چیٖز یُس زَن تۄہہِ کَرُن چھُ، سُہ کیٛاہ چھُ کَرُن؟ ییٚمہِ ساتہٕ تۄہہِ وۄنۍ ڈِٹرماین آسہِ کَرُن LCM، یعنی ییٚمہِ ساتہٕ تۄہہِ ڈِٹرماین آسہِ کَرُن LCM، بس شارٹ کٹ میتھڈ وَنہٕ بہٕ وۄنۍ، یہِ LCM کِتھ پٲٹھۍ کٔرِو تُہۍ ڈِٹرماین۔ یعنی یُس زَن تۄہہِ بُنیٲدی چیٖز چھُ ہیٚچھُن، یہِ LCM کِتھ حظ پٲٹھۍ کَڑو وۄنۍ؟ مےٚ ووٚن تۄہہِ کیٛاہ؟ مےٚ ووٚن تۄہہِ find the product of all the prime factors with highest powers that occurs in the given number. Simple, بہٕ وَنہٕ کٲشِر پٲٹھی وَنہٕ بہٕ، کیٛازِ بہٕ چھُس لیکچر تہِ کٲشرِس منٛزٕے دِوان۔ ہاں، یعنی یِم تہِ پرٛایم فیکٹر چھِ، تِم چھِ لیکھٕنۍ۔ پرٛایم فیکٹر کُس چھُ یِوان؟ 2۔ بس، یَتھ کُن چھَنہٕ تۄہہِ وۄنۍ نظر ترٛاوٕنۍ کینٛہہ، تۄہہِ چھُ یوکُن وٕچھُن وۄنۍ۔ گۄڈَے 2 یی، حالانکہِ پتہٕ آو بیٛاکھ 2، مگر یہِ چھَنہٕ لیکھنٕچ ضروٗرت یہِ 2 وۄنۍ، کیٛازِ 2 آو اَکہِ لَٹہِ۔ یعنی 2 چھُنہٕ وۄنۍ بیٚیہِ لیکھُن تۄہہِ کینٛہہ۔ بیٚیہِ کُس یِوان پرٛایم فیکٹر؟ بیٚیہِ یِوان 3، بیٚیہِ کیٛاہ یِوان؟ بیٚیہِ یِوان 5۔ یاد چھُ تھاوُن، یُس تہِ پرٛایم فیکٹر چھُ وۄنۍ اَتھ منٛز، سُہ چھُ تۄہہِ لیکھُن۔ یعنی مےٚ ؤنۍ نا تۄہہِ کَتھ کیٛاہ؟ گۄڈٕنیُک گوٚو resolve the given numbers into the product of their prime factors۔ دوٚیِم سٹیپ کیٛاہ چھُ؟ Find the product of all the prime factors with highest power that occur in the given number۔ ترٛیٚیِم چیٖز کیٛاہ کَرو کٲم؟ مگر تۄہہِ نِیوٕ یِم پرٛایم نمبر نِیوٕ تُہۍ، مگر ییٚتٮ۪ن چھُ یاد تھاوُن، اگر تۄہہِ یاد آسہِ HCFس منٛز، تَتہِ ٲسۍ تُہۍ نِوان کامن فیکٹرٕے یوت، پَتہٕ ٲسۍ نِوان تُہۍ وِتھ لویسٹ پاور۔ مگر ییٚتٮ۪ن کیٛاہ کٔرِو کٲم؟ ییٚتٮ۪ن چھِ کَرٕنۍ کٲم، ییٚتٮ۪ن ییٚمہِ ساتہٕ تۄہہِ یِم پرٛایم نمبر نِیوٕ، یعنی یُس تہِ پرٛایم نمبر اتھ منٛز آکر چھُ، سُہ چھُ لیکھُن۔ حالانکہِ تُہۍ دٔپِو سر 2، 2 چھُ ییٚتٮ۪ن تہِ، نہ، اَکے لٹہِ چھُ لیکھُن۔ 3، یہِ تہِ چھُ اَکے لٹہِ لیکھُن۔ سٲری یِم تہِ پرٛایم نمبر چھِ، وہ آپ کو لکھنے ہیں، مگر أتھی گژھِ نہٕ یہِ اختتام یہِ کوسچن کینٛہہ۔ یِہوٚے چھُ وۄنۍ لاسٹُک سٹیج اتھ۔ لاسٹُک سٹیج کیٛاہ چھُ؟ یعنی وِتھ ہایسٹ پاور۔ اگر 2س وٕچھو، ہایسٹ پاور کیٛاہ چھُ؟ 3۔ اگر وٕچھو 3س کیٛاہ چھُ؟ That is 1۔ اگر وٕچھو 5س کیٛاہ چھُ؟ سُہ چھُ 1۔ بس، ییٚتہِ چھُ وۄنۍ تۄہہِ کَرُن ملٹِپلاے۔ یعنی ییٚمہِ ساتہٕ بہٕ یِمن کیٛاہ کَرٕ؟ ییٚمہِ ساتہٕ بہٕ یِمن کَرٕ ملٹِپلاے، ملٹِپلاے کٔرِتھ کوٗتاہ بَنہِ؟ 2 اِنٹُو 2 اِنٹُو 2، یہِ بَنہِ 8، 8 اِنٹُو 3 اِنٹُو 5۔ ییٚتٮ۪ن ییٚمہِ ساتہٕ تُہۍ یہِ ملٹِپلاے کٔرِو، 8 into 3، that is 24 into 5۔ 5 4 زا گوٚو 20، یعنی ییٚمہِ ساتہٕ تُہۍ کٔرِو، 5 4 زا گوٚو 20، 5 2 زا گوٚو 10، 10 پلس 2، یہِ ہسا گوٚو 120۔ Keep in mind، یہِ ہسا گوٚو یِمن ہُنٛد LCM۔ یعنی یُس زن یہِ LCM چھُ، یہِ LCM کیٛاہ درٛاو؟ یہِ ہسا درٛاو 120۔ اَمہِ پتہٕ اگر تۄہہِ، یعنی اگر تُہۍ یژھان چھِو پننہِ، یعنی یُس تۄہہِ یہِ گِوٕن کوسچن چھُ، اگر تُہۍ یژھان چھِو پنُن جواب کیٛاہ کرُن؟ چیک۔ یعنی یہِ جواب کِتھ پٲٹھۍ کٔرِو تُہۍ چیک؟ یعنی اگر آپ یہ بھی چاہتے ہو کہ ہمارا جو آنسر آیا، یعنی أسۍ ہسا چھِ یژھان یہِ آنسر چیک کرُن۔ تُہۍ کِتھ پٲٹھۍ کٔرِو چیک؟ تُہۍ وٕچھِو 8 کریا اتھ 120یس ڈِوایڈ۔ اگر تُہۍ وٕچھِو، 8 1 زا 8، 4 اے کیری، سُہ رَلہِ اتھ سۭتۍ، 8 5 زا گوٚو 40۔ یِتھے پٲٹھۍ 12 1 زا 12، 0 زا، یِتھے پٲٹھۍ کٔرِو 15 سۭتۍ تہِ، 15 تہِ کرِ اتھ کیٛاہ؟ ڈِوایڈ۔ مسلہٕ کیٛاہ چھُ؟ بہٕ نِمہٕ بیٛاکھ ایگزامپل، مگر یہِ ایگزامپل کرٕ بہٕ بیٚیہِ تہِ تۄہہِ سۭتۍ اَکہِ لٹہِ گۄڈٕ ڈِسکس۔ یہِ ایگزامپل کرٕ بہٕ بیٚیہِ تہِ ڈِسکس۔ یعنی تۄہہِ نِیوٕ گِوٕن نمبرز، ییٚمہِ ساتہٕ تۄہہِ گِوٕن نمبرز نِیوٕ، گۄڈٕ کٔروٕ پرٛایم فیکٹورایزیشن، اَمہِ پتہٕ کیٛاہ کٔروٕ کٲم؟ لیوٚکھوُن as the product of primes، مگر پاور تھووُکھ سۭتۍ۔ ترٛیٚیِم چیٖز، پتہٕ ترٛیٚیِم چیٖز ووٚن مےٚ، ییٚمہِ ساتہٕ تۄہہِ LCM چھُ کڑُن ڈِٹرمایِن۔ LCMس منٛز اَتٮ۪ن چھُ تۄہہِ کَتھ تھاوٕنۍ یاد، یعنی ییٚمہِ ساتہٕ تُہۍ LCM کٔرِو ڈِٹرمایِن، ییٚمہِ ساتہٕ تُہۍ LCM کٔرِو ڈِٹرمایِن، یہِ LCM کِتھ پٲٹھۍ کٔرِو تُہۍ کیٛاہ ڈِٹرمایِن؟ تُہۍ لیکھِو گۄڈٕ سٲری پرٛایم فیکٹر، مگر with highest power, with highest power، تٔتھۍ کٔرِو multiply and we get the required result۔ بیٛاکھ ایگزامپل تہِ نِمن بہٕ، تاکہِ تۄہہِ گژھِ پوٗرٕ یہِ کنسپٹ ییٚتٮ۪ن کلیئر گژھُن۔ ہاں، ییٚتٮ۪ن نِمہٕ بہٕ وۄنۍ بیٛاکھ ایگزامپل تہِ نِمہٕ بہٕ، تِکیٛازِ تۄہہِ یُس زَن یہِ بیسِک کنسپٹ چھُ، یہِ بیسِک کنسپٹ گژھِ تۄہہِ ییٚتٮ۪ن کلیئر گژھُن کہِ یُس زَن یہِ LCM چھُ، یہِ LCM کِتھ پٲٹھۍ سا کَرٕ بہٕ ڈِٹرمایِن۔ یعنی یُس زَن یہِ LCM چھُ، یہِ LCM یُس زَن چھُ، یہِ LCM کِتھ پٲٹھۍ سا کَرٕ بہٕ ڈِٹرمایِن۔ ییٚتٮ۪ن اگر بہٕ نِمہٕ بیٛاکھ ایگزامپل، کیٛاہ؟ یعنی تۄہہِ چھُ کَڑُن LCM of, تۄہہِ چھُ کَڑُن LCM of کَمیُک؟ چلو، بہٕ نِمہٕ بیٛاکھ ایگزامپل تہِ نِمن بہٕ۔ LCM of 8، بیٚیہِ نِمن 15، حالانکہِ بہٕ نِمہٕ لۄکٹُے نمبر گۄڈٕ، بیٚیہِ نِمن 24، بیٚیہِ کیٛاہ نِمن؟ بیٚیہِ نِمن اینڈ 72۔ چلو، نۄمن ہُنٛد چھُ تۄہہِ LCM کَڑُن۔ کَمیُک کَمیُک؟ 8، 15، 24 اینڈ 72۔ یَتھ منٛز کَرٕ بہٕ گۄڈٕ کینٛہہ بیسِک کوسچنز تۄہہِ سۭتۍ، یعنی ڈِسکس، یُس زَن اَمہِ پٔتِم، یعنی ییٚمہِ پَتہٕ یُس بہٕ اِنشاءاللہ ویٖڈیو اَپلوڈ کَرٕ، تَتھ منٛز نِمہٕ بہٕ پَتہٕ کینٛہہ کوسچن پانٛژھ 10، یُتھ زَن تۄہہِ پوٗرٕ کنسپٹ گژھِ کلیئر۔ تہٕ یُس زَن پَتہٕ ویٖڈیو بہٕ تۄہہِ سۭتۍ، یِم زَن لیکچر بہٕ تۄہہِ سۭتۍ ڈِسکس کَرٕ، تَتھ منٛز نِمہٕ بہٕ پَتہٕ LCM of and HCF of fractions۔ پَتہٕ کَرٕ بہٕ مِسلینیس تۄہہِ سۭتۍ ڈِسکس، یعنی مِکسچر کوسچن ہُنٛد LCM تہِ، HCF تہِ۔ ہاں، ییٚتٮ۪ن کیٛاہ کٔرِو گۄڈَے کٲم، گۄڈَے نِمَن بہٕ 8، 8 کَرَن بہٕ فیکٹورایز، یہِ گوٚو 2 4 زا 8، یہِ گوٚو 2 2 زا 4، یہِ گوٚو 2 1 زا 2۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ اَمہِ پَتہٕ نِمَن بہٕ بیٛاکھ، یعنی 15۔ 2 کَرٮ۪س نہٕ ڈِوایڈ کینٛہہ، 3 5 زا گوٚو 15، یہِ گوٚو 5 1 زا 5۔ یِتھَے پٲٹھۍ نِمَن بیٛاکھ 24، گۄڈٕ کَرٮ۪س اِوٕن نمبر ڈِوایڈ، کیٛازِ وَنٕز پٕلیس پٮ۪ٹھ چھُ اِوٕن نمبر۔ 2 1 زا 2 2 زا، 2 6 زا، 2 3 زا، 3 1 زا 3۔ یِتھَے پٲٹھۍ نِمَن بیٛاکھ 72، گۄڈَے کَرِ 2 ڈِوایڈ، 2 3 زا 6، 2 3 زا 6، اَکھ آو کیری، 2 6 زا۔ یِتھَے پٲٹھۍ 2 1 زا 2 8 زا، یِتھَے پٲٹھۍ بیٚیہِ تہِ 2 9 زا، یِتھَے پٲٹھۍ 3 3 زا، یِتھَے پٲٹھۍ 3 1 زا۔ یعنی یُس زَن وۄنۍ مےٚ بیٛاکھ پارٹ تۄہہِ سۭتۍ کوٚر ڈِسکس، اَتھ منٛز ہسا نی مےٚ اَکھ نیوٗم 8، بیٚیہِ نیوٗم 15، یعنی 8 نیوٗم، بیٚیہِ ہسا نیوٗم 15، بیٚیہِ کیٛاہ نیوٗم؟ بیٚیہِ ہسا نیوٗم 24 تہٕ بیٚیہِ ہسا نیوٗم 72۔ یہِ چھُ گۄڈٕنیُک سٹیپ، یعنی گۄڈٕ ووٚن مےٚ تۄہہِ۔ اَمہِ پَتُک چیٖز، اَمہِ پَتُک چیٖز کیٛاہ کَرو؟ گۄڈَے نِمَن بہٕ 8۔ اَمہِ برٛونٛہہ ووٚن مےٚ تۄہہِ 2 کٔژِ لَٹہِ چھُ؟ 1، 2، 3، 2 ریز ٹُو پاوَر 3۔ کیٛازِ وۄنۍ لیکھٕ نہٕ بہٕ یِتھ پٲٹھۍ کینٛہہ، یا اگر تُہۍ یژھِو 2 اِنٹُو 2 اِنٹُو 2، سُے گوٚو 2 ریز ٹُو پاوَر 3، یعنی bases are same, powers are added بیٹا۔ یِتھَے پٲٹھۍ نِیِو بیٛاکھ تہِ، بیٛاکھ کیٛاہ نِمَن؟ بیٛاکھ نِمَن بہٕ وۄنۍ 15۔ 15س کیٛاہ یی؟ 3 اِنٹُو 5، سُے بَنہِ 3 raise to power 1 into 5 raise to power 1۔ یِتھَے پٲٹھۍ نِمَن بیٛاکھ 24، سُے بَنہِ 2 اِنٹُو 2 اِنٹُو 2، 1 2 3 اِنٹُو بَنہِ 3، سُے بَنہِ 2 کیوٗب اِنٹُو بَنہِ 3 ریز ٹُو پاوَر 1۔ پَتہٕ نِمَن بہٕ 72، 72 کیٛاہ یی؟ 2 اِنٹُو 2 اِنٹُو 2 اِنٹُو یی 3 اِنٹُو یی 3۔ بَس نوٚم پرٛایم فیکٹر چھِ لیکھٕنۍ، مگر یہِ تہِ لیکھوُن، یعنی پاوَر نِیِو 2 یُس زَن چھُ، پاوَر یی 3 اِنٹُو 3یَس کیٛاہ یی پاوَر؟ اَتھ یی 2۔ کیٛازِ bases are same, powers are added۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ اَمہِ پَتہٕ نِمَن بہٕ اَمیُک وۄنۍ لاسٹُک سٹیپ۔ سُہ لاسٹُک سٹیپ کیٛاہ یِیَس؟ مےٚ ووٚن تۄہہِ ییٚمہِ ساتہٕ تۄہہِ LCM آسہِ ڈِٹرماین کَرُن، کیٖپ اِن ماینٛڈ، بَس یِہوٚے چھُ لاسٹ سٹیپ چھُ یِہوٚے۔ When we have to find the LCM of given numbers, مےٚ ووٚن تۄہہِ اَمہِ برونٛہٕے، مےٚ کوٚر اَمہِ برونٛہٕے تۄہہِ سۭتۍ ڈِسکس، یعنی تُہۍ کیٛاہ کٔرِو، گۄڈٕ یِم تہِ پرٛایم فیکٹر اَتھ منٛز چھِ، یِم پرٛایم فیکٹر لیکھَکھ بہٕ سٲری۔ پرٛایم فیکٹر کُس یِوان؟ یعنی اگر تُہۍ وٕچھِو، 2 چھُ یِوان، 2 اِنٹُو 3 آتا ہے، اِنٹُو 5، 2 بھی آیا، 3 بھی آیا، 5 بھی آیا۔ اور کوئی ہے؟ بس اور کوئی نہیں ہے۔ یعنی 2 تہِ چھُ، 3 تہِ آو، 5 تہِ آو، 2 چھُ ییٚتہِ، یہِ چھَنہٕ مےٚ لیکھنٕچ ضوٚرَتھ کینٛہہ۔ 3 تہِ آو، یِتھَے پٲٹھۍ 2 تہِ آو تہٕ 3 تہِ آو۔ مگر کَتھ چھِ یاد تھاوٕنۍ؟ کَتھ چھِ یاد تھاوٕنۍ؟ With highest power. HCFس منٛز کیٛاہ ٲسۍ تُہۍ کَران کٲم؟ HCFس منٛز ٲسۍ تُہۍ وٕچھان کامن۔ اگر تُہۍ ییٚتہِ آسہِ ہا نۄمَن ہُنٛد HCF کَڑُن، ییٚتہِ چھُ 2، ییٚتہِ چھُ یی نہٕ 2، ییٚتہِ چھُ 2، ییٚتہِ چھُ 2۔ یعنی ییٚتٮ۪ن کیٛاہ دٔلیٖل؟ کٕہٕنۍ تہِ چھُنہٕ کامن، ییٚلہِ نہٕ کامن آسہِ کِہیٖنۍ، that is 1۔ یعنی اگر تُہۍ نۄمَن ہُنٛد HCF کٔڑِو، سُہ یی تیٚلہِ 1۔ اَمہِ پَتہٕ کیٛاہ کٔرِو کٲم؟ ییٚلہِ لیکھوٕ یِم پرٛایم فیکٹر، ییٚلہِ لیکھوٕ یِم پرٛایم فیکٹرز، مگر وِتھ ہایسٹ پاور۔ HCF میں ہم کیا کرتے تھے؟ یعنی أسۍ ٲسۍ نِوان کامن۔ یا آپ کو کیا کرنا ہے، جو بھی پرائم فیکٹر آئے گا، آپ کو لکھنا ہے، ہر ایک پرائم فیکٹر آپ کو لکھنا ہے، مگر کیا؟ With highest power. اگر آپ یہاں چیک کرو گے، 2 کا ہائیسٹ پاور کیا آئے گا؟ 3۔ حالانکہ 2 کا یہاں ہے، ہاں، 2 کا جو ہائیسٹ پاور آئے گا وہ کیا آئے گا؟ وہ آئے گا بیٹا 3۔ پھر کیا آئے گا؟ اب ہمیں چیک کرنا ہے 3 کا پاور، ہائیسٹ پاور وہ ہے 2۔ کیوں؟ 3 سکوائر، یہاں ہے 3 ریز پاور 1، یہاں اس کا پاور ہے 1، یہاں بھی اس کا کیا پاور ہے؟ یہاں بھی بیٹا اس کا پاور 1 ہے۔ اور ایک چیز، اب کیا چیک کرنا ہے؟ 5، یہاں تو 5 ہے اور کسی میں 5 نہیں ہے، تو 5 کا جو پاور ہے وہ کیا ہے؟ وہ ہے 1۔ بس اب کیا کرنا ہے؟ اب ملٹیپلیکیشن کرنا ہے۔ یعنی وۄنۍ کیٛاہ کٔرِو تُہۍ بیٹا؟ وۄنۍ کٔرِو تُہۍ یِمن ملٹیپلیکیشن۔ ییٚمہِ ساتہٕ گوٚبُر کران ملٹیپلیکیشن، 2 چھُ کرُن ملٹِپلاے ترٛیٚیہِ لٹہِ، یہِ بنہِ 8، یہِ بنہِ بیٹا 9، یہِ بنہِ 5۔ 2 چھُ کرُن ترٛیٚیہِ لٹہِ ملٹِپلاے، یعنی 2 into 2 into 2، 2 into 2 into 2، not, حالانکہ ییٚتٮ۪ن چھِ پتہٕ أڑۍ کران غلط، 2 3 زا 6، نو بیٹا۔ یہِ کوٗتاہ بَنہِ؟ 8 into 9، that is 72، into 5۔ ییٚمہِ ساتہٕ ملٹِپلکیشن کرو، 5 2s are 10، 5 7s are 35، یہِ بَنہِ 36۔ یعنی یُس زَن LCM چھُ، LCM کوٗتاہ گوٚو مےٚ گیٹ؟ سُہ ہسا گوٚو مےٚ گیٹ 360۔ تہٕ یِتھ پٲٹھۍ یُس زَن یہِ کوسچن چھُ، یعنی یہِ کوسچن تہِ ہسا گوٚو یِتھ پٲٹھۍ کمپلیٖٹ۔ اَمہِ پتہٕ اگر بہٕ نِمن بیٛاکھ، یعنی بیٛاکھ نمبر اگر بہٕ نِمن، بیٛاکھ ایگزامپل تہِ، اکھ سمپل ٹیکنیک اکھ وَنہٕ بہٕ تۄہہِ۔ ییٚمہِ ساتہٕ وۄنۍ تۄہہِ LCM آسہِ کَڑُن دۄن کنزِکیوٗٹِو نمبرن، فار ایگزامپل، LCM of 3 and 4، یہِ گژھِ یاد تھاوُن۔ یہِ وَنہٕ بہٕ تۄہہِ ییٚتٮ۪ن ٹیکنیک اکھ۔ یعنی اگر نۄمن دۄن کنزِکیوٗٹِو، ییٚمہِ ساتہٕ تہِ زٕ کنزِکیوٗٹِو نمبر آسن، کیٖپ اِن مایِنٛڈ، حالانکہِ تُہۍ ؤنِو یِتھ پٲٹھۍ تہِ، سر، أسۍ کرو گۄڈٕ 3 فیکٹورایز۔ یس، فیکٹورایز ہی بیٹے کرنا ہے۔ 3 1s are 3، یِتھے پٲٹھۍ 4، 2 2s are 4، 2 1s are 2۔ پھر کیا کریں گے؟ 3 کو ایسے بھی لکھ سکتے ہیں، 3 ریزڈ پاور 1، ہے نا، 4، 2 سکوائر انٹو، بس اور کچھ نہیں بیٹے۔ پھر کیا کرنا ہے؟ اب ہم ڈٹرمائن کریں گے LCM، یعنی یہ جو گیون نمبرز ہے، ان کا ہم کیا نکالیں گے؟ LCM بیٹے۔ مگر یاد تھاو، چھِ کَتھ تھاوٕنۍ، یوٗت تہِ چھُنہٕ پَتہٕ یوٗتاہ پروسیجر چھُنہٕ کَرُن کینٛہہ، کیٛازِ ٹایم چھُ آسان کَم۔ اگر تُہۍ کٔرِو، مےٚ ووٚن تۄہہِ اَمہِ برونٛہہ، گۄڈٕ لیکھو سٲری کامن فیکٹر، 3 into 2 with highest power، 3 کا کیا آئے گا؟ 1، 2 کا کیا آئے گا؟ 2۔ یہِ بَنہِ 3 انٹو 2 2s گوٚو 4، 4 3s کیٛاہ گوٚو؟ 12۔ یہِ ووٚن مےٚ تۄہہِ اَکھ چیٖز، مگر بیٛاکھ کَتھ تھٲیِو یاد، بیٛاکھ کَتھ تھٲیِو یاد، سۄ کَتھ کیٛاہ تھٲیِو یاد، یُس زَن یہِ LCM چھُ آسان دۄن کنزِکیوٗٹِو نمبرن ہُنٛد۔ کنزِکیوٗٹِو نمبر گٔے کنٹِنیوسلی پیوٚٹھُس پٮ۪ٹھ لگاتار، یِمن ہُنٛد LCM ییٚمہِ ساتہٕ تۄہہِ ڈِٹرمایِن آسہِ کَرُن، یعنی ییٚمہِ ساتہٕ تۄہہِ یِمن دۄن کنزِکیوٗٹِو نمبرن ہُنٛد آسہِ LCM determine کَرُن، سُہ گژھِ سیوٚدُے یِمن دۄن نمبرن کَرُن پروڈکٹ۔ 4 3s کوٗتاہ گوٚو؟ یہِ ہسا گوٚو 12۔ کیٖپ اِن مایِنٛڈ، یعنی ییٚمہِ ساتہٕ زَن تۄہہِ نِش آسن زٕ کنزِکیوٗٹِو نمبرز، ییٚمہِ ساتہٕ زَن تۄہہِ نِش آسن زٕ کنزِکیوٗٹِو نمبرز، ییٚمہِ ساتہٕ زَن اَسہِ نِش آسن زٕ کنزِکیوٗٹِو نمبرز، یِم زَن کنٹِنیوس آسن، نو گیپ، تِمن ہُنٛد LCM کیٛاہ چھُ آسان؟ یِہُنٛد پروڈکٹ۔ فار ایگزامپل، بہٕ نِمہٕ ییٚتٮ۪ن بیٛاکھ ایگزامپل تہِ وَنہٕ بہٕ تۄہہِ ییٚتٮ۪ن۔ اگر وُنۍ چھُ تۄہہِ LCM کَڑُن کَمیُک؟ LCM of 5 and 6۔ 5 and 6ُک LCM کِتھ پٲٹھۍ کٔرِو تُہۍ؟ تُہۍ کیٛاہ کٔرِو کٲم؟ تۄہہِ چھُ پَے یِم چھِ کنٹِنیوس، تۄہہِ چھُنہٕ ٹایم کَرُن ضایع کینٛہہ۔ یعنی ییٚمہِ ساتہٕ تۄہہِ یِمن ہُنٛد LCM چھُ کَڑُن، مےٚ ووٚن تۄہہِ اَمہِ برونٛہہ یہِ کَتھ، حالانکہِ مےٚ ہٲو تۄہہِ پروسیجر تہِ اَتھ۔ گۄڈٕ کوٚر مےٚ ہُے پروسیجر، پرٛایم فیکٹورایزیشن میتھڈ۔ مگر وۄنۍ وَنہٕ بہٕ تۄہہِ بیٛاکھ پروسیجر تہِ۔ أسۍ کیٛاہ کَرو یِمن کٲم؟ أسۍ کَرو یِمن ملٹِپلکیشن۔ 5 انٹو 6، سُہ کوٗتاہ گوٚو؟ سُہ ہسا گوٚو 30۔ ہاں، ناو